أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم السلام عليكم دي ستودنٹس تو سری چھو زانان کہ سون ٹاپک چھو چلان فائبر ٹو فیبرک آت مزو سون ٹاپک سب ٹاپک پلانٹ اینڈ اینیمل فائبرس تو پلانٹ فائبرس پر اس آز پرو اس اینیمل فائبرس اینیمل فائبر من چھ اس سلک تبی وول گڑ وچھو اس وول تو سری تھو کتاب کو نظر وول اینڈ سلک آر دی موسٹ کامن فائبرس فرام اینیملس شیپ اینڈ سلک ورم دپان اس وول تو بیس سلک یم ہسا موسٹ کامن فائبرس یم اس جانورو پیٹھ حاصل کران وول کران شیپس نش خصوصا حاصل تو سلک کران سلک ورمس نش البتہ یہ کت پز یاد تھاون کہ اس وول وول شیپس ورائے تہ ریبٹ رابٹ گوٹ تمس نش تہ حاصل کران تو سلک ورم سلک سلک ورمس نش حاصل کران وول اے نیچرل فائبر از اوبٹین فرام دی فائبر ہیئر آف دی شیپ اس وول یہ ہسا نیچرل فائبر یہ ویا اس نیچرل فائبرس گئی تم فائبرس یم اس نیچرل چیزو پیٹھ حاصل کرو فار ایگزامپل اس پر کی فائبرس رات جوٹ فائبر پور اس کاٹن فائبر تہ پور اس تم تہ نیچرل فائبر تکیاز تم چھ اس پلانٹو پیٹھ حاصل کران پلانٹس نیچرل لہذا کرتھ گئی تم نیچرل فائبرس اتھے کن وول تو بیس سلک ام تہ نیچرل فائبرس تکیاز ام چھ اس انملو پیٹھ حاصل کران انملس نیچرل لہذا کرتھ گئی ام نیچرل فائبرس وول اینڈ نیچرل فائبر وول ہسا چھ اکھ نیچرل فائبر اکھ از اوبٹین فرام دا فائبر ہیئر آف دی شیپ یہ ہسا چھ اس شیپ سن ہیئر پیٹھ حاصل کران اٹ ایکٹس ایز اے پروٹیکٹ کورنگ آف دی شیپ اس ہسا وول آسان امس شیپس یہ ہسا چھ آسان امس پیٹھ کن باڈی اکھ کورنگ اکھ پروٹیکٹ کورنگ اکھ یہ چھ امس بچاوان ام سن باڈی دی کوالٹی آف دی وول ڈپینڈس اپان دا ایج اینڈ ہیلتھ اینڈ کلائمیٹ کنڈیشنس آف دی اینمل اس ہسا کوالٹی آسان چھ وولچ یہ ہسا چھ ڈپینڈ آسان کت پیٹھ یہ ہسا چھ ڈپینڈ آسان کۭژاہ ایج آسہ کیُتھ صحت آسہ تہٕ بیٚیہِ کیُتھ کلائمیٹ آسہِ أمِس اینمل سُنٛد کٲشِر پٲٹھۍ وَنو أسۍ ییٖژاہ ایج کَم آسہِ یوٗتاہ نہٕ یہِ بٔڑ آسہِ زیادٕ یوٗتاہ یہِ صحتَس منٛز اَصٕل آسہِ تہٕ بیٚیہِ یُتھ کلایمیٹ اَصٕل آسہِ یَتھ کلایمیٹَس منٛز یہِ پَلان آسہِ یہِ اینمل تیوٗتاہ آسہِ یہِ ووٗل اَمِچ کالٹی آسہِ اَصٕل گوٚو دیٹ میٖنٕز یوٗتاہ یَنٛگ اینمل آسہِ یوٗتاہ أمۍ سُنٛد صحت اَصٕل آسہِ تہٕ یوٗتاہ یہِ سُہ کلایمیٹ اَصٕل آسہِ یَتھ کلایمیٹَس منٛز یہِ پَلان آسہِ تیوٗتاہ آسہِ کالٹی آف دِ ووٗل اَصٕل یِم چھِ ترٛےٚ چیٖز یِمَن پٮ۪ٹھ ڈِپٮ۪نٛڈ چھِ آسان کالٹی آف دِ ووٗل یاد تھٲیِو اَکھ ایج ہٮ۪لٕتھ تہٕ بیٚیہِ کلایمیٹ کَنڈِشَن آف دِ اینمٕل کالٹی آف دِ ووٗل ڈِپٮ۪نٛڈٕس اَپان دِ کلایمیٹ اِن وِچ دِ اینمٕل لِوٕز کالٹی یُس ہَسا ووٗلٕچ آسان یہِ ہَسا چھِ ڈِپٮ۪نٛڈ کَران کلایمیٹَس پٮ۪ٹھ یَتھ کلایمیٹَس منٛز یہِ اینمٕل روزان آسہِ اَمہِ پَتہٕ چھِ بۄن کَنۍ دِتھ شیٖپ شیٖپ شِیرِنٛگ ووٗل ووٗل رووِنٛگ گۄڈنٮ۪تھ وٕچھان چھُو تُہۍ اَتٮ۪تھ شیٖپ یِمَن چھِ یِوان شیٖپ شِیرِنٛگ کَرنہٕ یِمَن چھِ یِوان یہِ شِیرِنٛگُک کَٹ رِموٗ چھِ یِوان یِمَن یہِ ہِیَر کَرنہٕ پَتہٕ چھِ اَسہِ نِش ووٗل بَنان کٲشِر پٲٹھۍ یَتھ أسۍ وَنان چھِ ییر پَتہٕ چھِ اَتھ ییرَس اَتھ ووٗلَس یِوان ووٗل رووِنٛگ کَرنہٕ اَتھ چھِ یِوان لانٛگ تہٕ بیٚیہِ نیرو بَنڈَل آف فایبٲرٕس بَنان اَمہِ پَتہٕ چھِ بۄن کَنۍ لیمبٕس وول کَمٕز فرٛام دِ باڈی آف دِ شیٖپ دَپان یُس ہَسا لیمبٕس وول چھُ آسان یہِ ہَسا چھِ یِوان حٲصِل کَرنہٕ باڈی آف دِ شیٖپَس نِش یُس ہَسا شیٖپ آسان چھِ یہِ شیٖپ ہَسا چھِ آسان یَنٛگ یہِ چھُنہٕ آسان تیوٗتاہ بٔڑٕ کینٛہہ یہِ چھُنہٕ آسان تیوٗتاہ ایڈَلٹ کِہیٖنۍ یہِ لیمبٕس وول ییٚمِس شیٖپَس پٮ۪ٹھ یہِ حٲصِل گژھان چھِ سُہ چھِ آسان ایٹ دِ یَنٛگ ایج تیوٗتاہ چھُنہٕ آسان سُہ بوٚڑ کِہیٖنۍ ایڈَلٹ چھُنہٕ آسان کِہیٖنۍ تہٕ نہ چھُ آسان سُہ تیوٗتاہ ایجِڈ یہِ لیمبٕس وول ییٚمِس شیٖپَس پٮ۪ٹھ حٲصِل گژھان چھِ اَمہِ پَتہٕ چھِ سافٹ ووٗل کَمٕز فرٛام دَ ایڈَلٹ شیٖپ سافٹ ووٗل یُس چھِ یہِ چھِ أسۍ حٲصِل کَران ایڈَلٹ شیٖپَس نِش یُس ہَنا بوٚڑُے پَہنَس آسہِ ایڈَلٹ آسہِ تہٕ رَف ووٗل کَمٕز فرٛام ایجِڈ اینٛڈ ڈِزیٖزٕڈ شیٖپ تہٕ یُس رَف ووٗل چھُ آسان یہِ چھِ أسۍ حٲصِل کَران تِمَن شیٖپَن نِش یِم ایجِڈ آسَن تہٕ بیٚیہِ یِم بٮ۪مارِ دار شیٖپ آسَن تِمَن نِش حٲصِل کَران انگورا
کمز فرام دَ اینگورا اینڈ کشمیٖری گوٹ اینڈ انگورا ریبِٹ دَپان یُس ہسا انگورا چھِ یہِ ہسا چھِ حٲصِل کران انگوراہَس نِش تہٕ بیٚیہِ کشمیٖری گوٹس نِش تہٕ بیٚیہِ انگورا ریبِٹس نِش چھِ أسۍ یہِ انگورا حٲصِل کران پشمیٖنا کمز فرام دَ ہِل گوٹ لِوِنٛگ اِن کولڈ ریٖجنٕز تہٕ پشمیٖنا ہسا چھِ أسۍ حٲصِل کران ہِل گوٹس نِش یِم کولڈ ریٖجنن منٛز روزان چھِ شاٹوٗش دِ کاسٹ لیس اینڈ سافٹیسٹ ووٗل کمز فرام دَ تِبتِین گوٹ کالڈ اینٹِلوپ لِوِنٛگ اِن آیسی کولڈ ریٖجنٕز دَپان شاٹوٗش یہِ ہسا چھِ اکھ واریاہ ہیوی کاسٹ چھِ اَمیُک آسان بیٚیہِ چھِ آسان سافٹیسٹ واریاہ سافٹ چھِ آسان یہِ ووٗل یہِ چھِ أسۍ حٲصِل کران تِبتِین گوٹس نِش تٔمِس چھِ أسۍ وَنان اینٹِلوپ یُس روزان چھِ آیسی کولڈ ریٖجنن منٛز تِمن ریٖجنن منٛز یِمن منٛز آیسی کولڈ ریٖجن آسان یُس شیٖنٕے شیٖن ریٖجن چھُ آسان تِمن ریٖجن منٛز چھِ أسۍ یہِ حٲصِل یہِ کران یہِ تِبتِین گوٹ تٔمِس تِبتِین گوٹس نِش ییٚمِس وَنان چھِ اینٹِلوپ أمِس نِش چھِ أسۍ حٲصِل کران شاہٹوٗش یہِ چھُ آسان واریاہ کاسٹلیسٹ تہٕ بیٚیہِ چھُ آسان یہِ سافٹیسٹ ووٗل ووٗل فرام یا دِ اینمل فاوُنٛڈ اِن لداخ ریٖجن آف جموں اینڈ کشمیٖر اِز یوٗزٕڈ فار میکِنگ بلینکیٹٕس دَپان یُس اَسہِ ووٗل چھِ أسۍ حٲصِل کران یاکس نِش یاک ہسا چھِ سۄ اینمٕل یُس لداخس منٛز روزان چھِ یہِ لداخس سُہ ریٖجن یُس جموں اینڈ کشمیٖرُک اکھ حِصہٕ چھُ اِز یوٗزٕڈ فار میکِنگ بلینکیٹٕس یہِ ووٗل چھِ أسۍ حٲصِل استعمال کران بلینکیٹ بناونہٕ خٲطرٕ کملہٕ بناونہٕ خٲطرٕ پشمیٖنا اِز اوبٹین فرام دِ گوٹس فاوُنٛڈ اِن ہِلی ریٖجنس تہٕ پشمیٖنا یُس چھُ یہِ چھِ أسۍ حٲصِل کران کَچن نِش تِمن کَچن نِش یِم ہِلی ریٖجنن منٛز روزان چھِ آف جموں اینڈ کشمیٖر جموں اینڈ کشمیٖر کٮ۪ن ہِلی ریٖجنن منٛز چھِ یِم یہِ ہسا کَچہِ روزان یِمن کَچن نِش أسۍ حٲصِل کران چھِ پشمیٖنا پتہٕ چھِ اَمہِ پتہٕ پروسیسِنٛگ آف ووٗل اَمہِ پتہٕ چھِ اتھ ووٗلس یِوان ییٚلہِ اَسہِ حٲصِل کوٚر ییٚلہِ یِم شیرِنٛگ کٔر اَمہِ پتہٕ چھِ اتھ یِوان پروسیسِنٛگ کرنہٕ اتھ پروسیسِنٛگ منٛز چھِ ژور سِٹیپٕس اِٹ اِنوالوز فور سِٹیپٕس نمبر اکھ دِ شیرِنٛگ دَ شیٖپ سِکِن گۄڈنٮ۪تھ چھِ یِوان شیرِنٛگ کرنہٕ أمِس شیٖپ سٕنٛز سِکِن پتہٕ چھِ یِوان گرٛیڈِنٛگ اتھ کرنہٕ اتھ ووٗلس پتہٕ چھِ یِوان اَمہِ پتہٕ کالِنٛگ کرنہٕ پتہٕ چھِ یِوان سِپِنِنٛگ کرنہٕ تہٕ سِپِنِنٛگ منٛز کیٛاہ چھِ یِوان کرنہٕ یِمن یارنن چھِ یِوان فایبرن چھِ یِوان بناونہٕ یارنس تہٕ اتھ سِپِنِنٛگ منٛز تہٕ یِم ٲسۍ ژور سِٹیپ أمۍ یتھ منٛز پروسیسِنٛگ آف ووٗلس منٛز اکھ گوٚو شیرِنٛگ دَ شیٖپ سِکِن بیٛاکھ گوٚو گرٛیڈِنٛگ بیٛاکھ گوٚو کاڈِنٛگ تہٕ بیٛاکھ گوٚو سِپِنِنٛگ تھینٛکٕس وِش یوٗ آل دِ بیسٹہٕ